وچھو کت خوبصورت گملہ درائے ایسے کہ پانچن ہتن ہندس سیمنٹ ٹھیلس بنے ایسے پانچن ساسن ہند گملہ بیاکھ بالٹین تراوس یم چھ تم پلو یم ایس دارت چھنن جیسے فراک چھ جیسے یہ جیکٹ چھ پروس تراوس اس بی اپ کتر سوی سے گسو اس رلاوان تہ اس زی بڑناو اس میں یت مزی کنس پلو چھ چھلان تھے کن وچھو سم گس سین گملہ تہ یہ گو سون تالاب السلام علیکم ومید چھ تہ سری اسو صحت و سلامت بس پنہ پارکہ مز تو آز اس بناو گملہ یم گملہ بناو اس پران پلون مے تھمس یم پران کملہ یم پران شرٹ یم پران ٹاولز یہ پرون جیکٹ پریت کان چیز بیچ مے یم جلد پٹ یم کر بس استعمال بیچ مے سیمنٹ بیگ اخ اونمت تہ یت بناو اس یم گملہ تہ بیچ مے بوٹ ٹاپ اونمت أتھ منٛز کرو أسۍ یہِ مِکس تہٕ أسۍ ہاوو تۄہہِ یِم گملہٕ تہٕ وۄمید چھِ زِ تۄہہِ یِنو یِم گملہٕ أزِکۍ ضروٗر پسنٛد تہٕ پٔکِو جلدی جلدی کرو أسۍ شروٗع یِم چھِ تِم پلو یِم اسہِ دٲرِتھ چھِ ژھٕنٕنۍ جیسے فراک چھُ جیسے یہِ جیکیٹ چھُ پرون یہِ چھُ ژھیٚنمُت یہِ اوس وۄنۍ دٲرِتھ ژھٕنُن یہِ چھِ یہِ تکیہِ وُرۍ یہِ چھِ یہِ پرٲنۍ کمبل یہِ تہِ چھِ ژھیٚنمٕژ یہِ چھِ پرٲنۍ ٹاویل یہِ تہِ ٲسۍ مےٚ دٲرِتھ ژھٕنٕنۍ تہٕ یہِ چھِ پرٲنۍ ٹی شٲٹ وٕچھِو حظ یۄس تٔسۍ کران استعمال تہٕ یتھ تہِ بناوو أسۍ یہِ گملہٕ تہٕ یہِ چھُ بوٚڑ ٹف تہٕ یہِ چھُ اَسہِ یہِ سیٖمنٛٹ بیگ تہٕ یہِ سیٖمنٛٹ بیگ ژَٹہون پٮ۪ٹھ أسۍ کَنہِ تہٕ یہِ تُلہون أسۍ ترٛاوہون أسۍ یَتھ کَپَس منٛز وٕچھِو حظ وۄنۍ أنۍ اَسہِ پایپ تہٕ یَتھ ترٛاوو أسۍ آب وۄنۍ آب ترٛاوو أسۍ حِساب سانٕے یَتھ چھُ موٚٹ موٚٹ تھاوُن اَسہِ اَتھَس لوٚگ مےٚ موم جام تہٕ یہِ رَلاوہون أسۍ اَتھٕ سۭتی یَتھ چھِ یِہوٚے رَب ہِش بَناوٕنۍ زیادٕ توٚن گژھِ نہٕ گژھُن کینٛہہ اسی لیے حِساب سانٕے گۄڈنٮ۪تھ رَلاوہون پَتہٕ ترٛاوہوس بیٚیہِ آب أسۍ آب ترٛاوو أسۍ کَمٕے بَس وٕچھ حظ کِژھ رَب ہِش بَنے یَتھ نہ چھُ زیادٕ توٚن نہ چھُ زیادٕ یہِ موٚٹ ییٚتٮ۪ن بِچھو مےٚ یہِ پرٲنۍ تولیا تہٕ وٕچھ حظ چھِ بٔڑ ہِش یَتھ منٛزٕ باغ رَٹان بہٕ یِتھ کٔنۍ ییٚتٮ۪ن کَرو أسۍ حظ وۄنۍ گوٚد یہِ ژَٹو أسۍ ییٚمہِ کینچی سۭتۍ بوٚڑُے ہیوٗ گوٚد کَرہوس وٕچھِو حظ یوٗتاہ گوٚد گوٚو یَتھ بوٚڑ ہیوٗ یہِ کیٛازِ کوٚر اَسہِ گوٚد یہِ تہِ وَنو بہٕ تۄہہِ وٕنۍ یہِ تُلہون أسۍ وۄنۍ یہِ تولیا تہٕ یہِ بڑناوہون أسۍ وۄنۍ یَتھ ٹَپَس منٛز کِنۍ أسۍ پَلو چھِ چھَلان یِتھَے کٔنۍ وٕچھ حظ وۄنۍ چُڑہون أسۍ یہِ کِنۍ أسۍ پَلو چھِ چِڑان چِڑو أسۍ یہِ صحیح پٲٹھۍ وٕچھ حظ ییٚتٮ۪ن چھُ تَلہٕ تھوٚمُت مےٚ یہِ پٕلاسٹِک بالٹیٖن تہٕ یہِ ترٛاوو أسۍ ییٚتھۍ پٮ۪ٹھ یہِ گوٚو تھاووس پٮ۪ٹھ کَنۍ تہٕ یہِ تھاوہون یِتھ کٔنۍ یہِ پھٕٹہٕ کٔرِتھ وٕچھِو حظ وٕچھ حظ کوٚر اَسہِ یہِ تَیار تہٕ وۄنۍ چھُ اَسہِ یہِ ہۄکھناوُن أسۍ تھاوہون یہِ راتَس یِتھَے کٔنۍ یَتھ گژھِ اَصٕل پٲٹھۍ تاپھ لَگُن تہٕ پَتہٕ کَرو أسۍ کَرو أسۍ کالَس بَدَل گَملہٕ تہِ تَیار وۄنۍ نیوٗ مےٚ یہِ بوٚڑ کَملہِ پیٖس تہٕ یَتھ کَرٕ بہٕ وۄنۍ گۄڈنٮ۪تھ منٛزٕ باغ زٕ حِصہٕ تہٕ اَمہِ پَتہٕ کَرٕ بہٕ یَتھ تہِ منٛزٕ باغہٕ گوٚد بوٚڑ ہیوٗ تہٕ یہِ تہِ تُلَن بہٕ یہِ کَملہِ پیٖس تہٕ لَگاوَن یَتھ سیٖمَٹھ آبَس منٛز تہٕ سٲرسٕے مَتھوس یہِ سیٖمَٹھ یِتھ کٔنۍ اَسہِ ہُتھ گۄڈنِکِس موٚتھ یِتھَے کٔنۍ مَتھو أسۍ یَتھ تہِ تہٕ ترٛاوو أسۍ یہِ بیٚیِس بالٹیٖنَس پٮ۪ٹھ اگر نَے بالٹیٖن آسہِ بٔڑۍ ہی گَتہٕ پیٹی تہِ چھِ أسۍ اِستعمال کَران سُہ چھُ گژھان زیادٕ اَصٕل تِکیٛازِ پَتہٕ چھِ یِم جلدی جلدی تَمہِ منٛزٕ نیران یِم کَرہوکھ أسۍ سۭتۍ سۭتۍ بنٛد تہِ وٕچھِو حظ سۭتۍ سۭتۍ دِمہوس پھَش تہِ تہٕ یِتھَے کٔنۍ تُج مےٚ یہِ شٲٹ تہٕ یہِ تہِ بڑناو بہٕ ییٚتھۍ سیٖمَٹھ آبَس منٛز اَتھ تہِ چھُ مےٚ منٛزٕ باغ گوٚد کوٚرمُت تہٕ سۭتۍ سۭتۍ چِڑوان تہٕ ییٚتٮ۪ن چھُ مےٚ یہِ بیٛاکھ بالٹیٖن تہٕ ییٚتھۍ پٮ۪ٹھ ترٛوو مےٚ یہِ تہٕ اَنٛدٕ تھاوہوس ؤٹِتھ یِمَے پھٕٹہٕ ہِش بَناوہوس اَمہِ سۭتۍ چھُ پَتہٕ اَصٕل ڈِزایِن کھَسان یَتھ ییٚلہِ یہِ ہۄکھان چھُ یِم چھِ واریاہ سَہَل بَناوٕنۍ تہٕ بیٚیہِ چھِ یِم گژھان واریاہ سَستہٕ تہِ یِتھَے کٔنۍ تُل مےٚ یہِ ژھیٚنمُت فِراک تہٕ یہِ تہِ بَڑنو مےٚ ییٚتھۍ سیٖمَٹھ آبَس منٛز یِم چھِ جَنٛدٕ پَلو یِم أسۍ دٲرِتھ چھِ ژھٕنان تہٕ یہِ ترٛوو مےٚ یَتھ گَتہٕ پیٹہِ پٮ۪ٹھ یہِ ٲس اَمبہٕ پیٖٹ خٲلی گٔمٕژ یۄس وۄنۍ دٲرِتھ ژھٕنٕنۍ تہٕ أتھۍ پٮ۪ٹھ
ترٛوو مےٚ یہِ تہٕ یَپٲرۍ أنۍ مےٚ یہِ بیٛاکھ کَملہِ پیٖس یَتھ تہِ کوٚر مےٚ منٛزٕ باغ گوٚد. یہِ تہِ بَڑناوہون أسۍ یَتھ سیٖمَٹ آبَس منٛز تہٕ یہِ تہِ چِڑہون أسۍ ترٛاوہون یَتھ بیٚیِس گَتہٕ پیٹہِ پٮ۪ٹھ. وٕچھو حظ یہِ گوٚد تھاوہوس پٮ۪ٹھ کُن تِکیٛازِ ییٚلہِ أسۍ پَتہٕ گَملَن منٛز میٚژ چھِ بَران تہٕ اَپٲرۍ چھُ نیران سُہ اٮ۪کٕسٹرٛا آب. وٕچھو حظ یِتھَے کٔنۍ گژھو أسۍ بَناوان یِم گَملہٕ تہٕ ترٛاوان یِمَن گَتہٕ پیٹٮ۪ن پٮ۪ٹھ تہٕ یِمَن بالٹیٖنَن پٮ۪ٹھ. ییٖتیٛاہ ژھیٚنمٕتۍ پَلَو آسَن تیٖتیٛاہ گَملہٕ ہٮ۪کو أسۍ بَنٲیِتھ. اَسہِ بَنٲے یِم 9 گَملہٕ, 1, 2, 3, 4, 5, 6, 7, 8 تہٕ 9 خوٗبصوٗرت بٔڑۍ بٔڑۍ گَملہٕ. تہٕ یَپٲرۍ ہُریو اَسہِ یہِ سیٖمَٹھ آب تہِ یَتھ ٹَپَس منٛز. بہٕ تُلہِ یہِ سیٖمَٹھ آب تہٕ أسۍ دِمو یِمَن سارنٕے گَملَن نیٚبٕرۍ کِنۍ لِوَن پھَش. اَمہِ سۭتۍ گژھن یِم پٕلین تہٕ بیٚیہِ کھَسہِ یِمَن مۄچَر تہِ. وٕچھِو حظ کۭتیٛاہ گَملہٕ گٔے اَسہِ تَیار تہٕ یِم تھاوہوکھ أسۍ وۄنۍ ہۄکھناونہٕ باپَتھ اَلگ کُن. تہٕ یُس یِمَن مَزٕ باغ تۄہہِ یہِ تالاب چھِ وٕچھان یَتھ تُلۍ مےٚ یِم کَنہِ تھوٚد تہٕ یَتھ تہِ لَگاوو أسۍ یہِ باقٕے سِمٹہٕ ہَن. أنٛدۍ أنٛدۍ لَگاوہوس بیٚیہِ ترٛاوہوس مَزٕ باغ تہِ تہٕ أسۍ بَناوو وۄنۍ یہِ کَنکِرٛیٖٹ تالاب ییٚمے سیٖمٹہٕ سۭتۍ یُس اَسہِ وۄنۍ بَچو, کیٛازِ سیٖمَٹ تہِ ژھٕنو نہٕ أسۍ ضایہِ کٔرِتھ کینٛہہ. تہٕ ییٚتٮ۪ن بَناوو أسۍ یہِ تالاب پیوٗنٛت, یہِ چھُ سُے تالاب یُس اَسہِ برٛونٛہہ آیو, وۄنۍ بَنوو اَسہِ یہِ سیٖمٹو. کالہٕ تھوٚو اَسہِ یہِ بَنٲیِتھ تہٕ پیٛارو أسۍ وۄنۍ بیٛاکھ دۄہ یُتھ کال اَتھ تاپھ لَگہِ. تہٕ بیٚیہِ دۄہ ییٚلہِ أسۍ وٕچھو یِم سیٖمَٹ گَملہٕ چھِ ہیٚکھمٕتۍ وۄنۍ, وٕچھو حظ پٮ۪ٹھ دِمہوس دَب دَب تہِ, یَتھ چھُ آواز تہِ نیران تہٕ سون یہِ تالاب یہِ تہِ چھُ ہوٚکھمُت, سیٖمَٹ تہِ چھُ سٮ۪ٹ گوٚمُت. وٕچھِو حظ یِم تہِ چھِ دَریمٕتۍ یِم گَملہٕ. تہٕ وۄنۍ کَڑو أسۍ یہِ جِلدٕ یِمو گَملو منٛز نٮ۪بَر, یہِ نیرِ وۄنۍ پانَے آسٲنی سان. وٕچھِو حظ ییٚلہِ أسۍ سورُے یہِ ژھۄٹھ وۄٹھ کَڑو أسۍ, وٕچھِو حظ کیُتھ زَبردست گَملہٕ بَنیو اَسہِ ڈِزایِن گَملہٕ. یِم حظ کَڑو یہِ پیٹہِ ہُنٛد یہِ ژھۄٹھ نٮ۪بَر. یَپٲرۍ چھُ بیٛاکھ گَملہٕ, یہِ بَریو اَسہِ یَتھ ٹھُلہٕ پیٹہِ منٛز تہٕ یہِ کَڑو أسۍ نٮ۪بَر, یہِ نیرِ پانَے. وٕچھِو حظ آہا ہا بوٚڑ گَملہٕ, یی کَم سے کَم بازرٕ 500 ڈَبلَن یہِ گَملہٕ اَگر أسۍ بازرٕ اَنو. أسۍ بَناوو یہِ گَری سرٛوٚگ سرٛوٚگ تہٕ پَناہ دار. یہِ گوٚو بیٛاکھ گَملہٕ بوٚڑ ہیوٗ. وٕچھِو حظ اَتھ کیُتھ ڈِزایِن تہِ چھُ کھوٚتمُت. ییٚلہِ پَتہٕ أسۍ یَتھ رنٛگ کَرو یہِ باسہِ واریاہ زیادٕ اَصٕل. وٕچھِو کِتھ خوٗبصوٗرت گَملہٕ درٛاے اَسہِ, ماشاء اللہ زَبردست. وٕچھِو حظ 9 گَملہٕ گٔے اَسہِ تَیار, مطلب کہِ 500 ہِنٛدِس سیٖمَٹھ ٹھیلَس بَنے اَسہِ 500,000 ہِنٛدۍ گَملہٕ. تہٕ بیٚیہِ سۭتۍ سۭتۍ بَنوو اَسہِ یہِ تالاب تہِ پونٛڈ سیٖمٹو. وٕچھ حظ کۭژاہ برکت درٛاے اَتھ سیٖمَٹھ ٹھیلَس. وۄنۍ بَرو أسۍ یِمَن گَملَن منٛز میٚژ تہٕ بیٚیہِ کَرو أسۍ نیٚبٕرۍ کِنۍ یِمَن رنٛگ تہٕ پَتہٕ ہاوو تۄہہِ أسۍ بیٚیِس ویٖڈیوَس منٛز کہِ یِمَن بَرو أسۍ الگ الگ قٕسمٕکۍ پوش. تہٕ یَپٲرۍ چھِ اَسہِ یہِ تالاب تہٕ یَتھ لاگو أسۍ یِم کَنہِ وۄنۍ أنٛدۍ أنٛدۍ. وٕچھِو حظ کَنہِ لاجہِ اَسہِ یَتھ تہٕ وۄنۍ چھِ اَسہِ یِم لایٹہٕ تہٕ یِم ترٛاوَکھ بہٕ ییٚتٮ۪ن یَتھ سٹینٛڈَس منٛز, تھاوہون یہِ کھڑا. وٕچھِو حظ تہٕ یَپٲرۍ لاگہوس یہِ بیٛاکھ یَتھ یَتھ أکِس سٹینٛڈَس منٛز تہٕ گٔے اَسہِ لایٹہٕ تہِ یَتھ تَیار. مےٚ چھِ اَتھَس منٛز یِم کَلٲڈ کَنہِ پھٔلۍ, یِم تہِ ترٛاو بہٕ ییٚتھۍ منٛز. یِم چھِ تِمَے پرٛٲنۍ کَلٲڈ کَنہِ پھٔلۍ یِم اَسہِ برٛونٛہمِس پونٛڈَس منٛز ٲسۍ. یَتھ ترٛاوو أسۍ وۄنۍ آب. بیٛاکھ بالٹیٖن ترٛاوہوس. یَتھ ترٛاوو أسۍ یہِ نقلی پَمپوش وۄنۍ تہٕ بیٚیہِ ترٛاوہوس یہِ فموار. تہٕ وٕچھِو حظ زَبردست تالاب گوٚو اَسہِ تَیار, ماشاء اللہ. یِم لایٹہٕ تہٕ یہِ فموار یِم چھِ گژھان آفتاب لایٹہِ پٮ۪ٹھ چارٕج. تہٕ وٕنکٮ۪س چھُ تھوڑا روٗد پٮ۪وان اوٚبُر, تَوَے چھُنہٕ یہِ پَکان کِہیٖنۍ ییٚلہِ تاپھ کَرِ تہٕ یہِ چَلہِ یہِ فموار زَبردست. وٕچھِو حظ یِم گٔے سٲنۍ گَملہٕ تہٕ یہِ گوٚو سون تالاب. وۄمید چھِ زِ تۄہہِ آسنو یِم أزِکۍ خوٗبصوٗرت گَملہٕ پَسنٛد آمٕتۍ, تُہۍ تہِ کٔرۍزیو ٹرٛاے تہٕ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ جلدی. تُہۍ تھٲیزیو پَنُن خیال, بِہِو رۄبَس حوال. اَسَلامُ علیکُم.